کِنہٕ یہِ کَلر چھُ؟ یہِ کَلر چھُ نا؟ بھیا، یہِ کٔہۍ؟ 150 رۄپیہِ۔ اوس ٹھیٖک، مگر یَتھ چھِنہ یہِ ؤرٕک یورٕ۔ یَتھ حظ چھِ واریاہ ؤرٕک۔ کَلر چھُ مگر زبردست یہِ، چھُنہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک۔ اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز چھِ اَسہِ گژھُن عیٖذ ہٕنٛز شاپِنٛگ کرنہِ، سُہ تہِ چھُ گژھُن اَسہِ سوپور۔ چلو نیرو تیٚلہِ أسۍ وۄنۍ گرِ۔ گٔے أسۍ تیار وۄنۍ۔ وۄنۍ چھِ أسۍ آنٛگنَس منٛز، نیرو أسۍ وۄنۍ شاپِنٛگ کرنہِ۔ کیٛاہ کیٛاہ یی تَتہِ پَسنٛد تہٕ کیٛاہ کیٛاہ اَنو أسۍ، تُہۍ وٕچھزیو ویٖڈیو اٮ۪نٛڈَس تامَتھ۔ توٚتام اگر چَنلہِ پٮ۪ٹھ کانٛہہ نوٚو چھُ آمُت، چَنل کٔرۍزیو سَبسکرٛایب۔ اگر فیس بُکَس پٮ۪ٹھ کانٛہہ میون ویٖڈیو چھُ وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ وۄنۍ درٛاے أسۍ گرِ، واتو أسۍ وارٕ کارٕ سوپور، تَتہِ وٕچھو أسۍ، تَتہِ کیٛاہ اَنو أسۍ۔ دوٚپنَے، گاڑِ دیُتنَے اوٚڑ۔ یہ 120۔ ماما، عمرِ پٮ۪ٹھ پھَش۔ یِم چھا اَمہِ کی دَہ بہہ؟ ژھٕن أمۍ سٕے۔ یہِ چھَنہ بیٛاکھ ہِش آسان، ہُہ ہَچہِ واجٮ۪ن۔ یَتھ حظ ۂٹ چھِ آسان، ۂٹ بیٛاکھ۔ سۄ دِ حظ بیٛاکھ ہِش۔ ۂٹ واجٮ۪ن گٔے یہِ بٔڑ۔ أمِس لۄکٕٹ؟ أمِس لۄکٕٹ چھِ آسان ہَچہِ واجٮ۪ن یہِ۔ باقٕے اَتھ چھِنہٕ آسان ۂٹ کینٛہہ۔ یہِ چھِ گژھان یہِ ہِش۔ مےٚ نہ حظ چھِنہٕ مگر چینج کہِ چینج چھِ حظ۔ اَکھ مِنٹ۔ یہِ حظ چھُ سیٹٕے اَتھ ربڑ وبڑ سورُے اَتھ۔ اَتھ چھُنہٕ کانٛہہ قٕصہٕ ژھانٛڈُن۔ زیادٕ۔ ہے، ژیٖرۍ ییٚلہِ بَتہٕ کھٮ۪کھ أتی وٕچھ زِ۔ مہنگا دیتے ہو، مہنگا۔ یِم چھِ کاٹن۔ یِم ٲسۍ نہٕ وَنان، یِم وایِٹ چھِ، منٛزٕ چھِ یِم ڈاٹ وٲلۍ، یِم چھِنہ ڈاٹ وٲلۍ۔ 350، کاٹن سوٗٹ 350۔ چِکَن تہِ چھِس أرۍ، بیٚیہِ بنارس تہِ کیٛاہ۔ سٲری یِتھ پٲٹھۍ چھِ سٲری أرۍ۔ یِمَن چھَنہٕ لگاوٲنی وۄنۍ کانٛہہ۔ مگر یِم۔ نہ، أسۍ پٔتمہِ پھِرِ تہِ أمِس چھِ۔ اَصٕل۔ السلام علیکم۔ رُکہِ، یہِ چھِ مگر یہِ۔ یہِ چھِ ویڈِنٛگ، یہِ چھِ ویڈِنٛگ، رَٹ یہِ، رَٹ، ژٕ رَٹ۔ یہِ چھِ مگر ویڈِنٛگ، نہ؟ مےٚ دوٚپ، اَتھ اگر یِمَے ڈاٹ آسَن نا، تیٚلہِ اوس ٹھیٖک، مگر یَتھ چھِنہ یہِ ؤرٕک یورٕ۔ یَتھ حظ چھِ واریاہ ؤرٕک۔ کَلر چھُ مگر زبردست یہِ، نہ؟ چلو، بہٕ وٕچھے۔ وٕچھے، اَمے ساتہٕ گژھُن، کر صبر 5 مِنٹ۔ زبردست چھُنہ؟ کینٛہہ چھُنہٕ، سُہ تھاوُن تَتہِ۔ اَمہِ سایڈٕ میٛٲنِس سوٗٹَس سۭتۍ، اَکھ مِنٹ، اَکھ مِنٹ۔ بہٕ کَلر پنٛنِس سوٗٹَس سۭتۍ، مےٚ چھُنہ سوٗٹ یِتھُے۔ یِتھُے کَلر چھا مےٚ؟ کِنہٕ یہِ کَلر چھُ؟ یہِ کَلر چھُنہ؟ بھیا، یہِ کٔہۍ؟ 150 رۄپیہِ۔ بٹرفلاے تہِ چھِ، اَتھ زٕ ڈِزاین چھِ، اَتھ چھِ بیٛاکھ بٹرفلاے۔ ٹوٗرۍ وول پٮ۪ٹھ۔ یِم چھِ پَتہٕ یہِ گژھان بۄن گژھان مَستَس منٛز بنٛد ییٚمہِ سایڈٕ، یِم ہِوۍ۔ یِم چھِ زیادٕ اَصٕل۔ اَصٕل۔ تُلہِ اَکھ یہِ۔ تُلہِ اَکھ۔ یورٕ چھِ عبایا یِوان لیکھنہٕ۔ کَلر کُس یہِ؟ یہِ۔ أمِس سۭتۍ کُس چھُ؟ نہ، اَتھ چھُ ڈِزاین، یَتھ چھُ بٹرفلاے۔ یہِ کَتہِ حظ چھُ یہِ؟ 200۔ کیٛاہ؟ مےٚ چھُ لۄکُٹ۔ یِم چھِ اَصٕل۔ اَکھ چھُنہٕ حظ أمِس لۄکُٹ یِوان دوٗر تَتھ؟ گوٚو سُہ تہِ جُمکَے یوت۔ نہ، نہ، تَتھ حظ چھُ لۄکُٹ یِوان سُہ۔ کر ژٕ صبر، کر ژٕ صبر۔ ہاں؟ دیدی، یِم عبایا چھِنہ، یِم چھِ مےٚ باسان نٔے آمٕتۍ۔ یِم ہی۔ مےٚ چھِ یہِ فراک سوٗٹ۔ صحیح، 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 صحیح۔ کِہیٖنۍ، أسۍ چھِنہٕ أمِس۔ چھِنہٕ أمِس لۄکٕٹ باسان۔ اور کیٛاہ مےٚ چھُنہٕ تھوٚمُت أمۍ۔ کُس ہیوٗ؟ دِ حظ ڈَکَن یَتھ۔ دیدی، یہِ ما کھٮ۪کھ؟ بِہِو اَدٕ، بہٕ نیرٕ، اللہ حافظ۔ یہِ درٛاے۔ وۄنۍ مۄکلٲو مےٚ شاپِنٛگ کٔرِتھ، وۄنۍ درٛاے أسۍ گَرٕ، لیٹ تہِ گوٚو واریاہ۔ اگر میٛانٮ۪ن ویٖوٲرسَن وٕچھُن آسہِ مےٚ کُس شاپِنٛگ کٔر عیٖذ پٮ۪ٹھ، مےٚ کیٛاہ کیٛاہ اوٚن پانَس خٲطرٕ، پنٛنہِ فیملی خٲطرٕ، تَمہِ خٲطرٕ پیٚیو تۄہہِ کومٮ۪نٛٹ کَرُن، بیٚیہِ پیٚیو چَنَل سَبسکرٛایب کَرٕنۍ، پَتہٕ ہاوٕ بہٕ دوٚیمِس ویٖڈیوَس منٛز مےٚ کیٛاہ شاپِنٛگ کٔر عیٖذ پٮ۪ٹھ پنٛنہِ فیملی خٲطرٕ تہٕ پانَس خٲطرٕ۔